بِلکُل ہسا پکہٕ ہن عزادار فریلی، کیازِ یہِ ہسا چھُ واریاہ وایڈ روٗٹ۔ اتھ پٮ۪ٹھ ہسا پکہٕ ہن عزادار بڑٕ آرام سان، بڑٕ کُنہِ دِقت، کُنہِ رُکاوٹہِ ورٲے۔ یہِ ہسا ٲس میکسِمم تجویٖز میکسِمم لُکن ہٕنٛز، یہِ ہسا گوٚژھ گژھُن۔ تہٕ امہِ خٲطرٕ کٔرۍتو سا تُہۍ بھرپوٗر کوٗشِش۔ سون تِمن تعاوُن دیُت کہِ اسہِ سا چھُ صدرِ محترم، تٔمِس سۭتۍ کرو أسۍ کتھ، سُہ دِیہِ اتھ پٮ۪ٹھ اسہِ راے۔ انشاءاللہ أسۍ کرو کوٗشِش کہِ یہِ پکہِ، یہِ روٗٹ کرو أسۍ اختیار، مگر ییٚلہِ اسہِ اجازت میلہِ جناب صدر سُنٛد۔ تہٕ بیٛاکھ پوینٹ کوٚر اسہِ کہِ یُس زن ہسا سبیٖل گاہ زنانن، أسۍ ہسا دِمو نہٕ تِمن تہِ عذاب گژھنہٕ کینٛہہ، أسۍ ہسا کرو کینٛہہ سبیٖل گاہ کھڑا، یِم زن ایکسٹرا اقبال خمینی ہالہٕ پتہٕ تہِ آسن۔ أسۍ ہسا دِمو تِمن بھرپوٗر موقعہٕ، تِم کرن عزادٲری سبیٖل گاہن منٛز۔ اور تِم ہٮ۪کن پشن وشن سٲرسٕے پٮ۪ٹھ بِہِتھ، مگر أسۍ ہسا کرو تِمن بھرپوٗر، تھاوو أسۍ تِمن جاے اصل پٲٹھۍ، منظم طریٖقس پٮ۪ٹھ، باپردٕ تھاوو تِمن جاے سبیٖل گاہ۔ تِم ہسا کرن تتٮ۪تھ ماتم، عزادٲری اور ذوالجناح شریفٕچ زیارت۔ چوٗنٛکہِ اسہِ ووٚن ساروی، آ، یِم ہسا چھِ پوینٹس واریاہ اصل، یِم کٔرۍ اتفاقِ راے سان اسہِ۔ وۄنۍ کرو أسۍ یِم ڈسکس ہیڈ آفسس پٮ۪ٹھ جناب صدرِ محترم مولانا مولوی عمران رضا انصاری صٲبس سۭتۍ، وٕچھو امیُک کیٛاہ نیرِ تہٕ أسۍ دِمو یہِ سورُے۔ تہٕ اکھ اہم پوینٹ کوٚر اسہِ یہِ کہِ چوٗنٛکہِ امام بارس منٛز تہِ چھُ دٲیرن لگان جلوٗس۔